हम जैसा कहिया ओ दिल भरे ना نش نظر بہ دپس ول کوڑ گئی آبار تو میون حصہ مکلو شکر تس ذات پاکس کن سا کتن سا زبان تمس اللہ تعالیٰ ہس کن کر شکر بیان یہ کوڑ گئیم آباد واجم وارکار کم نکھہ ون چھم یہ یوت فکر ون گھس اللہ تعالیٰ گھس تی تھا ون سیود پہ بیم اخم ثم بی کرمس دارہ امس اولال ہس پونس کی ون کرمس فون ون گھس یہ بہ والا ام سن قرض نکھہ چلو ون یم سات اہن حظ بہٕ حظ چھُس ٹھیٖک تُہۍ چھُوا ٹھیٖک اہن حظ بہٕ حظ چھُس ٹھیٖک تُہۍ چھُو حظ پاے آ ؤنِو بہٕ حظ گٔیس أمِس بٔچی نِش سۄ حظ واریاہ خۄش تَتہِ آباد کٔرٕم چلو یہِ گوٚو شُکُر یہِ چھو تۄہہِ مُبارکٕچ کَتھ زِ سُہ گٔے آباد چلو چلو شُکُر اللہ تعالیٰ ہَس کُن شُکُر پَتہٕ تۄہہِ کُن وۄنۍ چھُ مےٚ سوئٹزرلینٛڈ نہ تَتہِ تہِ چھُ مےٚ رِشتہٕ اَکھ کَرُن اَتہِ یِیِو تہٕ بہٕ نیرٕ ہا کینٛہہ چھُنہٕ پَرواے ؤلِو تۄہہِ دار ہووُے مِنَتھ تھاوہو رٔٹِو حظ 20,000 چھُو تۄہہِ نِمٕتۍ برونٛٹھٕے اَتھ چھُ 1,000 رۄپیہِ علاوٕ میٛانہِ طرفہٕ خوشی ہِنٛدۍ موٗجوٗب 20,000 حظ نِی اَسہِ کَر اَتھ تھوٚو مےٚ وۄنۍ 1,000 رۄپیہِ علاوٕ کیٛازِ تۄہہِ کٔروٕ میٲنۍ کوٗر گٔے آباد تۄہہِ کوٚروٕ مےٚ پٮ۪ٹھ بروس چلو واریاہ اَدٕ حظ بہٕ حظ بیٚہمو بیٚیہِ نہ حظ ٲسۍزیو دولہٕ دولہٕ چھُس نہٕ بہٕ کیٛازِ وٕچھ کٲنٛسہِ لُکھ کٲنٛسہِ کورِ دولہٕ مےٚ تہِ ہے گرِ چھِ کوٗر پَنٕنۍ وۄنۍ چھِ مےٚ اَکٕے کٲم بہٕ گژھٕ تٔمِس لٔڑکَس نِش بہٕ دَپَس مےٚ مۄکلاو حِساب پَتہٕ ییٖتِس کالَس أمِس بٔڑ خاطرٕ پاے لَگہِ بہٕ آسہٕ تیٖتِس کالَس سوئٹزرلینٛڈ ٲش کَران شُکُر خۄدایَس کُن خاندَر تہِ کوٚر مےٚ مےٚ ٲس نہٕ پانَس پٮ۪ٹھ اُمیدٕے کہِ مےٚ بَنہِ وۄنۍ توتہِ چھِ نٔو یہِ مارکیٹَس درٛٲمٕژ یہِ اولا لا أمی کٔر تۄہہِ کٲم اَسَلامُ علیکُم اَہنو ٹھیٖک پٲٹھۍ حظ ژٕ چھُکھا ٹھیٖک شُکُر رۄبَس کُن ژٕ کیٛاہ وَنہٕ پانٕے وۄنۍ آوُن نُنُے چھُکھ نہٕ آسان یَسانٕے چھُکھ ہے یارٕ کیٛاہ وَنان یَتھ خاندرَس کُن ٲسۍ نہٕ آوُر خاندَر اوس نہٕ اوترٕ پٮ۪ٹھ جانہٕ مرگا مےٚ پرٛژھُتھ نہٕ ژےٚ بیٚیہِ چھُکھ دَپان خاندَر کھوٚنُن گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ کَتھ اَہن وَن وَن اَہن ژےٚ چھُے ترٛیمہِ پھِرِ خاندَر ژٕ کٔرِتھ ژےٚ پَتھ کُنَتھ اَہن حظ ضروٗری وۄنۍ نوسیٖر لَدٕ ژےٚ کُس دِی نِکاح ژٕ چھُکھ دَپان یہِ ہے کیٛاہ چھُکھ وَنان یارٕ دوٚپمَے نہ یہِ چھُ مطلب یہِ اولا لا درٛٲمٕژ یَتھ نٔو مارکیٹَس نہ أمۍ سٕنٛدِ سۭتۍ گوٚو مےٚ سیزَر مےٚ بَنیو جلدی پَہَم نَتہٕ کَتہِ ٲس مےٚ پانَس پٮ۪ٹھ اُمید وۄنۍ مےٚ تہِ بَنہِ اَہن پایے چھَس تیٚلہِ کیٛاہ کوٚرُن کار سُے چھُ نٔو درٛامٕژ مارکیٹَس تٔمِس چھُ تَگان اَصٕل پٲٹھۍ وۄنۍ کَرکھا کٲم اَہن وَن سا وۄنۍ کَرنا مےٚ تہِ تٔمِس سۭتۍ کَنٹیکٹ اَگر نہٕ وۄنۍ کانٛہہ بَنٮ۪س واتہٕ نہ تیٚلہِ تٔمۍ سٕے پانَس کھۄرگنٛڈ کٔرِتھ ہے وَلا یارٕ کیٚنٛہہ نہ چھُ پَرواے تٔمِس ہا وَنو تُل سا تُل جاے ژٔٹِو حظ نہ اَسہِ تہِ بٔڑا فون نہ اَتھ چھو لٲرِتھ وۄنۍ حظ اَتہِ مۄکلٲیِو مےٚ ہایدی دِونی چھو نہ نہ حظ ییٖژاہ کیٛاہ جلدی چھو مےٚ چھُ گژھُن سوئٹزرلینٛڈ تُہۍ دِیِو اَتہِ ہایدی مۄکلٲیِو واتوٕ تۄہہِ سوئٹزرلینٛڈ کَتٮ۪ن چھُ بٔڑٕ خٲطرٕ اچھا وۄنۍ کیٛاہ چھُ ضروٗرت کیٛاہ چھُو تۄہہِ دِیِو پونٛسہٕ بیٚیہِ کیٛاہ یہِ اَسہِ کَتھ چھِ گٔمٕژ تۄہہِ چھُو خٲلی 5,000 رَٹٕنۍ ؤلِو حظ دِیِو نہ آس وَتھ ترٛٲیزیو اَتھ چٲنٛٹِتھ پھَکٕنۍ گٲنٛٹ چھِ یِوان
راٹھا ژے پنن برابر چھا برابر ہا چھ سہی کیا گوز ہے بات ژٹھو پالو تو نہ بتا پریو لالا یہ ہا چھ برابر ہا سچ پائی خدایا خبر یہندس کمرس کے چھ ناشتہ پھکی ونی چوتا میں نے چھ یہاں سمجھی بھائی تنگ آیس وائیں مے نش دے یہ زا الے میان خدایا ہم کیا ہو یہ پر شڑن ہن چیز اس نے کہاں شڑی تے ہم کیا والی ہن سوڑ تمس من بچی ہم شڑی کم چھ چے آسن نکھ چھ یہ کاسن پھر ناون صبح سوڑ یوں نہیں ہو تیس کالس تھا بھی ڈون پھج دے ہائے ہائے ویسی یارن تڑپ دوپ میں آز آئے بول تلیو آج بھی آتا ہے دو بول میں دوپ میں آز رہیم صاحب میں آز میں وہیں تو آز تو یہ آقا تھا رائے خدا یہ شوڑ کوئن چھو تو یہ آسن کوئی سی نہیں میں پینجی تو یہ چھو ڈیلی آسن نے بھرکی ناکھس پیٹ شوڑ بڑا سکول ہے تم کوئن چھو تم چھو آت بوئیسن کوئیسن ایکی میں وہ شوئی تن پار کر گانتی تول میں لکھ ٹوپ تجھ میں تم کمیسن میں شوڑ تماشی ہوت چھے نائی میں باسن سیئی چھو تجھ میں کہتا ماں نا میں شو باسن توی کرو میں تم ساتھ میں اولا لہنچ میں کہنک کہیں گاڑ بڑ کرو میں تم ساتھ نائی ایسا کیا گاڑ بڑ کر رہی ہے تو بے شو یہ وزن تجھ شو کر ناس کرنے لگ تجھ شو کر ناس ہی ہوت کرن نائی استفہ گان شیعت کام رسمن زیوان بج رسمن کیا بج رسمن تلی بے بتار ہو باتیں یہ من شو تھکت تھکت ہوڑ بہ کر ابو جانس فون مجھے کتامت گڑبڑ باسن وائے خدایا ہوپر کرنم کمرس تہ دگ السلام علیکم ابو جان ٹھیک چھکا دوپ میں مے چھ باسن یمس اول آلاس پہ تم دو اس کور تمس پہ بھروس اس دس نہ تہ گھرس نظر مے چھ باسن یمس چھ عبدالرحیمس آسان ڈیلی شوٹ ڈاکس مے باسان تم چمس پن مگر یہ چھ مے وننے نا مے چھ باسان ام لوجس بہ خبر کر تم اول آلان خبر کر تاون چھ شاید خاندر وول مے چھ نہ شی بوچھس یہ ڈیلی رٹن شوٹ تماش ہندس کمرس منز نا بہ کیا کر مے چھ باسان یہ چھ مے ذمہ ہوا مگر ابو جان یہ چھ خاندر کرت یہ کرس اول آلان تم ساتھ تون اس کو تمس پہ دیوتا بروس نہ بھائیز میہ زندگی گئی خراب وائیں وائیں کیا کر بائیم کھوت اچھا تلی بھی یہ خدا ہے سوال میں نہیں خدا ہے یہ سب میں یہ سب میں کچھ گونا کریا ہوں